हमसफर प्रोग्राम बोजन वल कतन सानी तरफ अस्सलाम वालेकुम कबूल। तुई सारी छो जानन जे यस जन हमसफर मैरिज काउंसलिंग सेल वाका काकसराय श्रीनगर छे। यह मुद्दा व मकसद छो यम ति खानदर अस ये करान छे यम गछ सिंपल तरीकस पे यानी साद तरीकस पे करनी इन तो बे जन अक शरीयती पहलू छो सह गोस बरकरार रोजुन। तो यम सात तिथि खानदर कत करान अत मज कह इसराफ आसान कह लेन देन आसान। तो अल्हम्दुलिल्लाह फयाज अहमद जरूर सब यम जन चेयरमैन तम हदस तान कामयाब सपदेमत जि माशरस मज यम बुरु रसूम पालान तम गन पालन कि तम गस नश हना दूर पान रोजन। तो आज ति फयाज अहमद जरूर सब सन स्टूडियोस मज तशरीफ थवित तो बे ज मेहमान ति आज यथ प्रोग्रामस मज तिमन सत करो पत पान कत गोड करो फयाज अहमद जरूर सब सत कत। फयाज अहमद जरूर सब खैर मकदम प्रोग्रामस मज। शुक्रिया रशीद निजामी साहब। गोडनेथी वोन मे साद खानदर युजन छु साद खानदरन हुंद युजन अख इराद अख छु जे ये मसल लोग खानदर करान छ यम गस साद सिंपल तरीकस पर खानदर करन शरीयतुक युजन नुक्ते निगाह छु सगोस बरकरार रोजुन। तो क्या छु लुकन हुंद रुझान क्या छु तय बासान। बिस्मिल्लाहिर्रहमानिर्रहीम अल्हम्दुलिल्लाहि रब्बिल आलमीन वस्सलातु वस्सलाम अला खैरि खल्किहि सय्यिदिना मौलाना मुहम्मद व अला आलिहि व अस्हाबि अजमाइन अम्मा बाद। अल्लाह ताला सुन फजल करम छु कि लुकन हुंद ओकुन युन छु वन दोह को दोह हुरान कि तिमो वुछ कि यम ओतान तान खानदर कर लड़कन तो कोरियन यथ मज रसूमात आय करन यथ मजन फजूल खर्ची आय करन यथ मज इसराफ आव करन तमिक नुकसानात दुनी नुकसानात दीनी नुकसानात बेम साथ तिमो पत उलमो निश बूज कि आखरतस मज कदा नुकसानात छ आतन कि तिमो दोप अश पत कुन वारिया गलत गोमुतन। इसलिए युस आवाज अख छ युस अख प्लेटफॉर्म अख छु हम सफर सेलि हुंद अस यमो यमन निशन अस करो आइंद लड़कन कोरियन सादगी सान तिहंद खानदर तिहंद निकाह और शरीयतु कह उसूल चाहे सह लकुट से लकुट उसूल या बोड़ से बोड़ उसूल सह गस न फुटन कहीं क्या यह पूरे उम्र खतर आसान रिश्ते निकाह अमिच बरकत छ पत पूरे उम्र पोशान। इसलिए वुचान वनकन अमली तौर अल्हम्दुलिल्लाह वारिया रश यवान लूख प्रत कुन तबकन यम जन अस माशरस मज तबकात लेवल प्रत कह सतह प्रत कह लेवल वाबस्त लूख वातान और तिम रजिस्ट्रेशन करनावान पन्न लड़कन तो लड़कियन अम पे तिहंद रिश्ते खतर बाकी मजीद कार्रवाई शुरू गसान तो रिश्ते गसान अल्हम्दुलिल्लाह। तो आज यम जन मे गोड़े वोन आज ज मेहमान दि सैनिस स्टूडियोस मज तशरीफ थे तम डॉक्टर एहसानुल हक साहब यम जन करनगर श्रीनगर रोजान बे मोहतरमा फातिमा जी यम जन आशन डॉक्टर एहसानुल हक साहब तो दोनों सैनिस स्टूडियो दोनों करो खैर मकदम। डॉक्टर एहसानुल हक साहब गोडनेथ करो तुझी जिंदगी मुतलिक कत तुम कत रोजान हालांकि मे वो तुम करनगर रोजान तलीम कत करो हासिल मुख्तसर तारुफ दी तो पन। मे डॉक्टर एहसानुल हक नाव मे प्राइमरी हाई तो हायर सेकेंडरी एजुकेशन अचीव कर्म डाउन टाउन किसी अकिस स्कूलस तो पत कॉलेजस मज तो तम पत कोर मे थ्रू एंट्रेंस एग्जामिनेशन एडमिशन गो मे गवर्नमेंट मेडिकल कॉलेज श्रीनगरस मज मे MBBS कोर तम पत बे एंट्रेंस थ्रू कर मे पोस्ट ग्रेजुएशन एडमिशन मिलो मे सेम मेडिकल कॉलेज गवर्नमेंट मेडिकल श्रीनगरस मज ये मे पोस्ट ग्रेजुएशन कर डिपार्टमेंट ऑफ एनेस्थीसियोलॉजी एंड इंटेंसिव केयरस मज तो तम पत गो मे PSC कन्फर्मेशन यम पत मेन पोस्ट अनंतनागस डिस्ट्रिक्ट अनंतनागस अंदर यह डिस्ट्रिक्ट हॉस्पिटल तमिच मैटरनिटी विंग तस बह काम करान एज एनेस्थेटिस्ट। मोहतरमा फातिमा जी तुम MA कोर्मुत BEd कोर्मुत पन्ने जिंदगी हुंद थोड़ा तारुफ दियो। मे फातिमा नाम मे MA BEd कोर्मुत विंकनस छस हाउसवाइफ। डॉक्टर एहसानुल हक साहब तुह कुन फेरो बे एक लटि मे वन तुम हमसफर मैरिज काउंसलिंग सेल हिंद जरिए खानदर कोर्मुत क्या जानित करो तुम कॉन्टैक्ट। अल्हम्दुलिल्लाह युस सोन निकाह सपदो सह सपजो हमसफर मैरिज काउंसिल के युस प्रोग्राम अम के ऐन मुताबिक सारी खुद बोड़ चीज गोड़ ये कि यम सात अख इंसान पनुन पान दीन इस्लामस पर त्राए चूंकि दीन इस्लाम फितरी दीन तो अमुक तकाज कि इंसान यसान पोतुस हर कुन बुराई निश बचन तो तम पे कंटैक्ट उलमा हकन सत कंटैक्ट या पन फ्रेंड सर्कल तम सही वत पे सारी चीज इंपॉर्टेंट अम चीज खतर तो तम
ساری پتہٕ یُس زن ہمسفر مےٚ چھُ یاد ییٚمہِ ساتہٕ ہمسفرس شاید اِناگرل فنکشن ٲس یُس زن گول مارکیٹ انٛدر 3 جُلاے 2005 منٛز اوس تمہِ ساتہٕ اوس اکھ بوٚڑ بار سیمنار کانفرنس مےٚ تہِ کٔر سۄ ایٹینڈ اور تمہِ ساتہٕ آو واریاہن نوجوانن کمٹمنٹ ہٮ۪نہٕ کہِ تِم یُس زن پنُن نکاح کرن تِم کرن عین شریعت مُطٲبق سادگی سان ہمسفر کہِ پروگرام مُطٲبق اور مےٚ چھُ یاد ییٚمہِ ساتہٕ سۄ کمٹمنٹ فایل پکناونہٕ آیہِ تتہِ صفہٕ پٮ۪ٹھ صفہٕ تہٕ غالبن اوس مےٚ تتھ منٛز کمٹمنٹ دیُتمُت اور میون ناو اوس شاید 3 تہٕ مےٚ کوٚر ہمسفر کہِ پروگرام کہِ عین مُطٲبق پنُن نکاح حظ. کر کوٚروٕ تۄہہِ نکاح کَرُک سپُد تۄہہِ؟ نکاح مجلس آیہِ مُنعقد کرنہٕ مسجد شریفس انٛدر یہِ اوس 26 فیبرؤری 2010 تہٕ رۄخصتی سپدے پوٚتُس 23 مئی 2010. ڈاکٹر احسان الحق صٲب اکھ سوال اکھ چھُم ذہنس منٛز یِوان سُہ چھُ یہِ زِ اکثر چھِ أسۍ وٕچھان پننِس معاشرس منٛز خاندٕ برونٛٹھ چھِ اکھ أکِس تعارُف تہِ کران لڑکہٕ چھِ کورِ وٕچھان کوٗر چھِ لڑکس وٕچھان یا زانان آسان اکھ أکِس تہٕ ٲسۍ وُکھا یِم زانان خاندٕ برونٛٹھ؟ نہ حظ کُنہِ تہِ صوٗرتس منٛز اوس نہٕ بہٕ یِم زانان کینٛہہ بٔلکہِ اوس نہٕ مےٚ یِہُنٛد ناو تہِ بوٗزمُت کِہینۍ بٔلکہِ وَنہٕ بہٕ چوٗنٛکہِ سُنت مُطٲبق چھُ کہِ ییٚمہِ ساتہٕ رِشتہٕ طے سپدِ تہٕ اکھ أکِس گژھِ وٕچھُن کینٛہہ سوالات وغیرہ چھِ آسان تمہِ ساتہٕ یِم زن اَسہِ سٲنۍ پیرنٹٕس ٲسۍ تِہنٛزِ موٗجوٗدگی منٛز مِلے أسۍ بڑٕ سادگی سان أکِس گرس انٛدر یُس زن مےٚ اہلیہ چھِ تِہنٛدِس أکِس رِشتہٕ دار سٕنٛدِ گرِ حظ کُنہِ پارکہِ وغیرہ منٛز نہٕ کینٛہہ تہٕ تمہِ ساتہٕ تہِ ونہٕ بہٕ اگر بہٕ مرد اوسُس مےٚ باسان توتہِ ٲس مےٚ منٛز تیٖژاہ شرم کہِ اَسہِ ہیوٚک نہٕ تمہِ ساتہٕ اکھ أکِس کُن پوٗرٕ وٕچھِتھ حظ کینٛہہ. صحیح رۄبُل العالمیٖن تھٲوِن اَسہِ یِتھنٕے یِم زن اَسہِ پنٕنۍ ییٚتہِ اکھ رٮ۪وایت روٗزمٕژ چھِ تتھ پٮ۪ٹھ یہِ چھُ واریاہ اصل. تہٕ فاطمہ جی تُہۍ کیٛاہ چھِو اتھ معاملس منٛز یژھان وَنُن کیٛاہ ٲس تمہِ ساتہٕ حالت ییٚمہِ ساتہٕ تُہۍ یِم وٕچھوکھ؟ بہٕ حظ ٲسٕس واریاہ زیادٕ نٔروَس ٲسٕس بہٕ تمہِ پتہٕ سوالات کٔرِکھ کینٛہہ تہٕ مےٚ تہِ کٔر یِمن سوالات. اچھا تہٕ احسان الحق صٲب وۄنۍ گوٚو تۄہہِ واریاہ کال اتھ نکاح کٔرمٕتِس کیٛاہ باسیو تۄہہِ کوٗتاہ فروٗٹفُل چھُ یِتھ کٔنٮ۪تھ نکاح کرُن؟ ساروی کھۄتہٕ بوٚڑ چیٖز حظ چھُ کہِ ٹٲٹھِس نبی صٲبُن کلام پاک چھُ تِہُنٛد فرماوُن چھُ کہِ یُس نکاح واریاہ سادگی سان گژھِ تتھ منٛز چھِ واریاہ زیادٕ برکت تہٕ برکت چھِ پتہٕ مُختٔلِف صوٗرتن منٛز آسان. الحمدُاللہ مےٚ آیہِ سۄ برکت بوزنس. یہِ چھُ ٲخرت کہِ اعتبار کہِ تہٕ دُنیٲیی اعتبار تہِ. دُنیٲیی اعتبار دِمہٕ بہٕ تۄہہِ ژھوٚٹ مِثال ییٚمہِ ساتہٕ میون نکاح سپدیو مےٚ اوس نہٕ کانٛہہ جاب حظ پٔرمنٹ جاب کینٛہہ تہٕ یُتھُے یہِ سادگی سان نکاح سپدیو امِچ برکت وٕچھ مےٚ وِدِن 10 days کہِ 10مہِ دۄہ درٛاو مےٚ آرڈر حظ پٔرمنٹ جابُک حظ. تہٕ تمہِ پتہٕ یُس زن تۄہہِ ٲشنا پنٕنۍ چھِ تۄہہِ فرمووٕ حالانکہِ زِ ماحول یُس زن آسُن چھُ سُہ چھُ بڑٕ ضروٗری تہٕ گرس منٛز یُس زن ماحول اوس ٲشناو یِم زن دٔچھِنۍ کھووٕرۍ ٲسۍ تِم تہِ ٲسیا رضامنٛد زِ أسۍ کرو سادٕ طٔریٖقس پٮ۪ٹھ خانٛدر یا تُہنٛدۍ دوس یُس زن تُہنٛدۍ دوست احباب ٲسۍ؟ الحمدُاللہ یِم زن میٲنۍ والد صٲب چھِ تِمو چھُ پننہِ وقتہٕ تہِ حظ نکاح امی اعتبار کوٚرمُت حظ تہٕ چوٗنٛکہِ ذہن اوس گرس منٛز بٔنِتھ حظ لیکِن ہمسایہِ گٔری رِشتہٕ دٲری منٛز چھُ ضروٗری چوٗنٛکہِ وٕنکیٚس چھُ ماحول مُختٔلِف حظ تہٕ تِم کرہن مُخالفت ضروٗری لیکِن اَسہِ چھُ ضروٗری تَتھ اگینسٹ کرُن حظ کیٛاہ اگر أسۍ سوسایٹی منٛز کانٛہہ چینج یژھان چھِ اَنٕنۍ یۄس زن اَسہِ پانس سمجھ آیہِ کہِ یہِ چھےٚ سانہِ دیٖنی اعتبار یا معاشرتی اعتبار معٲشی اعتبار چھِ یہِ ضروٗری تمہِ خٲطرٕ اگر اَسہِ کینٛہہ مُشکلات تُلٕنۍ پٮ۪ن تمہِ خٲطرٕ چھِ أسۍ تیار حظ روزان. تہٕ محترمہ فاطمہ جی تُہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد سونچ کیٛاہ اوس؟ مٲلِس ماجہِ ہٕنٛز مرضی ٲسا زِ أسۍ کرو سادٕ طٔریٖقس پٮ۪ٹھ تہٕ أسۍ کرو ہمسفر میریج کاونسلنگ سیلہِ ہٕنٛدِ ذٔریعے خانٛدر تہٕ تۄہہِ کیٛاہ اوس پنُن یُس زن اکھ خٲہِش آسان چھِ تُہۍ کیٛاہ ٲسوٕ سونچان تتھ مُتعلق ؤنۍتو؟ میٲنۍ یِہے ٲس خواہش کہِ میون نکاح گوٚژھ سادٕ طٔریٖقس پٮ۪ٹھ گژھُن سُنت کٮ۪ن طٔریٖقن پٮ۪ٹھ گژھُن کیازِ کہِ أتھۍ منٛز چھِ کامیٲبی. وۄنۍ میانٮ۪ن والدینن ہٕنٛد چھِ تِمن اوس نہٕ یوٗتاہ امیُک کانسیپٹ کینٛہہ پتہٕ وارٕ وارٕ یُتھُے تِمو وٕچھ مےٚ منٛز تِم مطلب دیٖن کہِ اعتبار تِم چیٖز تِم یِم وٕچھِ تِمو تہِ کوٚر ایٚکسیپٹ تِم تہِ ٲسۍ وَنان پَتہٕ کہِ اَسہِ ہسا گوٚژھ مگر تِمن اوس نہٕ یقیٖن کینٛہہ کہِ مطلب یِتھ پٲٹھۍ گژھِ نکاح مگر مےٚ اوس پوٗرٕ اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن اوسُم مٔنٛزۍ اوس گژھان یہِ کہِ کیٛاہ پتہ گژھِ ہا یِتھ پٲٹھۍ نکاح سادگی سان سُنت کٮ۪ن طٔریٖقن پٮ۪ٹھ یہِ اوس مےٚ اکھ خواب اکھ تہٕ اللہ تعالیٰ ہن دیُت یہِ انجام. احسان الحق صٲب بیٚیہِ کرٕ بہٕ تۄہہِ سۭتۍ کتھ باتھ تُہۍ چھِو أسۍ چھِ وَنان دَپان چھِ یُس ہسا معاشرس منٛز أسۍ وٕچھان چھِ کانٛہہ تہِ غلط چیٖز ییٚلہِ پلان آسان چھُ سُہ چھُ پولمُت آسان اَسہِ تہٕ مگر تمہِ پتہٕ ییٚمہِ ساتہٕ أسۍ کانٛہہ رٮ۪واج ختم کرنہٕ خٲطرٕ
इरादٕ करان چھِ زِ یہِ رٮ۪واج گوٚژھ ختم گژھُن یا یہِ اکھ کتھ یۄس زن سماجس منٛز چھِ یہِ نسا گٔژھ نہٕ گژھٕنۍ کینٛہہ. تُہۍ وٕچھو ییٚمہِ ساتہٕ أسۍ ہاو باوٕچ کتھ کران چھِ أسۍ چھِ وٕچھان خاص کر سٲنۍ یِم زن ماجہِ بیٚنہِ چھِ تِم چھِ اتھ ہاو باوس زیادٕ پہن گۄڈ بران حظ. تہٕ ییٚمہِ ساتہٕ یہِ دوٗر کرنہٕ خٲطرٕ أسۍ اجتمٲعی طور سونچنٕچ کوٗشش کرو کیٛاہ تۄہہِ چھا باسان سون ضمیٖر چھُ بیدار گوٚمُت؟ الحمدللہ مےٚ چھُ باسان ینہٕ پٮ۪ٹھ ہمسفر میریج کاونسلنگ سیلن یہِ اکھ موٗمینٹ سٹارٹ کٔر عوٲمی بیدٲری سپدے واریاہ یتھ منٛز بہٕ پانہٕ تہِ شٲمِل چھُس کہِ پٔزۍ پٲٹھۍ اگر کانٛہہ جوان یژھان تہِ اوس یا سُہ اوس نہٕ ہمت سپدان کینٛہہ کہِ سُہ نی ہا معاشرس یُس زن رِواج چھُ رسوٗم رِواجن خٕلاف تُلہِ ہا کانٛہہ سٹیپٕس. مگر یُس زن ہمسفرٕچ اکھ موٗمینٹ شروٗع گٔیے خاص گۄڈنیتھ اِنِشل پیٖریڈس منٛز یِمن زن ذہن آلریڈی بٔنِتھ اوس مےٚ باسان تِمن آسہِ اکھ پلیٹ فارم مِلیومُت کہِ تِم آیہِ اکھ أکِس نزدیٖک. نتہٕ اگر مٔنٛزِم یٲرۍ یِہن تِم دِہن ایڈرس اکھ آسہِ ہا دیٖنی ذہن تھاوان سُہ آسہِ ہا یژھان سادگی سان نکاح کرُن بیاکھ آسہِ ہا نہٕ یژھان کینٛہہ تِم ٲسۍ تِمن جوڑنٕچ کوٗشش کران تِمن چھُ کاربار چوٗنٛکہِ یُس زن ہمسفرن یِمن اکھ پلیٹ فارم پرووایڈ کوٚر کہِ ہم مزاج لُکن مِلے اکھ أکِس تِمو نیوٗ اکھ اِنِشیٹِو اکھ تِمو یِم زن تِہنٛدۍ نکاح سپدے سادگی سان باقٕے لُکھ زن یِم زن وۄنۍ حوصلہٕ پست تھاوان ٲسۍ تِمن بڑیو حوصلہٕ چوٗنٛکہِ ہر کانٛہہ بُرٲیی ییٚلہِ أکِس عروٗجس پٮ۪ٹھ واتان تمہِ پتہٕ چھُ تتھ زوال آسان. اسلیے یُس زن سٲنِس سماجس منٛز یہِ بُرٲیی ٲس یۄس زن میریج رِلیٹڈ چھےٚ یُس زن ایکسٹراویجنس گژھان چھےٚ رسوٗمات بد چھِ اتھ منٛز واریاہ تہٕ یہِ تہِ اوس أکِس ایکسٹریٖمس پٮ۪ٹھ ووتمُت ییٚمہِ پتہٕ امیُک زوال ضروٗر یِنہٕ وول اوس. معاشرس منٛز اوس لُکھ یژھان مگر تِمن حوصلہٕ اوس نہٕ سپدان کِہینۍ. اگر أسۍ ژھوٚٹ مثال نِمو یُس زن یہِ میریج سٲنۍ گژھان چھِ اتھ منٛز یُس زن یہِ فضوٗل خرچی گژھان چھِ اکہِ سایڈٕ چھِ أسۍ نالان اکہِ سایڈٕ چھِ أسۍ ونان بے روزگٲری چھِ ہُہ چیٖز چھُ یہِ چیٖز چھُ یُس یہِ پونٛسہٕ اتھ پٮ۪ٹھ خرٕچ گژھان چھِ اگر اکھ مول موج پننِس أکِس اولادس یہِ پونٛسہٕ لڑکس پرووایڈ کرِ دپٮ۪س ژٕ کر بِزنس تٔمِس چھُنہٕ نوکری پتہٕ دورُنس کِہینۍ یِم تٔمِس 5 لچھ 10 لچھ رۄپیہِ پگاہ اتھ نِکاحس پٮ۪ٹھ فضوٗل خرچہِ گژھان یَتھ سُہ پتہٕ سوٗر وٹان چھُ اور تمیُک حٲصِل چھُنہٕ کِہینۍ یِوان حظ. اگر سُہ تٔمِس بِزنس خٲطرٕ دی یہِ چھُ اکھ کنسٹرکٹِو رول اکھ سوسایٹی پکہِ برونٛٹھ ڈیولپمنٹ گژھِ اور تٔمۍ سُنٛد نکاح سپدِ وقتس پٮ۪ٹھ کیازِ أسۍ چھِ وٕچھان وٕنکیٚس ییٚمہِ ساتہٕ نکاح گژھان چھِ ڈِلیڈ معاشرس منٛز کۭژاہ خرٲبی گٔے جنسی بے رحم روی چھِ بے پردگی چھِ امیُک مےٚ باسان وجوٗہات چھِ یِمے کیازِ کہِ سٲنۍ نکاح چھِ ڈِلے گژھان ڈِلے اَمہِ کِنۍ گژھان کیازِ اَسہِ چھُ پیٚوان گۄڈٕ تَمہِ خٲطرٕ مالا متا جمع کرُن یُس زن أسۍ بحیثیتِ مُسلمانن گٔژھ نہٕ سۄ آسُن کینٛہہ کیازِ ٹٲٹھ نبی وسلم آیہِ یتھ دُنیاہس منٛز سانیو شانو پٮ۪ٹھ بار تُلنہٕ خٲطرٕ اور أسۍ چھِ دۄہ پتہٕ دۄہ سُہ بار پننٮ۪ن شانن پٮ۪ٹھ ہُراوان أسۍ چھِ تِہنٛدِس مِشنس خٕلاف کٲم کران. اور ییٚمہِ ساتہٕ ہمسفرن پتہٕ یہِ موٗمینٹ سٹارٹ کٔر مےٚ باسان کہِ یِم لُکھ کم حوصلہٕ وٲلۍ ٲسۍ پستہٕ حوصلہٕ وٲلۍ ٲسۍ اللہ تعالیٰ ہن دیُت تِمن تہِ توفیٖق تِمن بڑے حوصلہٕ تہٕ وٕنکیٚس چھُ مےٚ باسان یِمن سۭتۍ مےٚ کتھ سپدان چھِ چاہے میون آفِس چھُ چاہے میٲنۍ دوس فرینڈ سٔرکٕل وغیرہ چھِ تِمو منٛز چھِ واریاہ وٕنکیٚنس یِہُنٛد ذہن بدلیومُت. تُہۍ چھِو وۄنۍ گٔیوٕ تۄہہِ وارٕ کارٕ 2 ؤری نکاح کٔرمٕتِس یِم زن تُہنٛدۍ دوست احباب چھِ یِمو زن وٕچھ تُہنٛز اللہ تعالیٰ تھٲینو تۄہہِ خۄشحال یِمو وٕچھ یِمو ہسا کوٚر سادٕ طٔریٖقس پٮ۪ٹھ سُنت کہِ اعتبارٕ نکاح تہٕ تِم دوست تِمن چھا وُتٕش لگان تحریٖک چھا میلان تُہنٛدِ سۭتۍ؟ الحمدللہ واریاہ دوست چھِ تِم یِمو پتہٕ میانہِ پتہٕ نکاح کوٚر تہٕ سادگی سانٕے أتھۍ پیٹرنس پٮ۪ٹھ کوٚر بلکہِ میٲنِس گرس منٛز تہِ بیاکھ نکاح انجام آو تہٕ سُہ تہِ آو سٲنِس رِشتس منٛز کیٚنٛہہ نکاح آیہِ تِم تہِ آیہِ أتھۍ پیٹرنس پٮ۪ٹھ حظ انجام دِنہٕ. واریاہ اصل تہٕ فیض احمد ضروٗر صٲب اتھ مُتعلق کرٕ ہا بہٕ تۄہہِ سۭتۍ بیٚیہِ تھوڑا بہت کتھ سُہ گوٚو یہِ یِتھ کٔنۍ بہٕ ونان اوسُس معاشرٕ منٛز کانٛہہ چیٖز نٮ۪بر کڑُن حالانکہِ چھُ یہِ کتھو سۭتۍ باسان نامُمکِن ہیوٗ مگر تمہِ پتہٕ ییٚمہِ ساتہٕ تۄہہِ گۄڈنیتھ ذہن اوسوٕ زِ أسۍ ہسا کرہو یہِ کٲم پرٛٮ۪تھ کٲنٛسہِ انسانس چھنہٕ آسان پتہ زِ مےٚ میلیا کامیٲبی کِنہٕ نہ تِکیازِ کامیٲبی دِنہٕ وول چھُ اکھ رۄب العالمیٖن تہٕ مگر کوٗشش چھےٚ أکِس انسانس تانۍ تہٕ ییٚمہِ ساتہٕ تُہۍ یہِ قدم تُلوٕ تمہِ ساتہٕ یُس زن ساتھ تۄہہِ پانس دٔچھِنۍ کھوٚر پننٮ۪ن دوست احبابن ہُنٛد اوس تتھ منٛز کوٗتاہ اضافہٕ سپُد؟ الحمدللہ تتھ منٛز گوٚو واریاہ اضافہٕ حظ. یہِ چھُ ییٚمہِ ساتہٕ سماجس منٛز کانٛہہ اصلٲحی کٲم شروٗع آسہِ کرٕنۍ حظ یِم کٲم سُہ شروٗع کران حظ تِمن چھُ سُہ پننہِ پانہٕ پٮ۪ٹھ گۄڈٕ شروٗع کران سُہ چھُ واریاہ مؤثر روزان سُہ چھُ واریاہ اِفیکٹ تراوان حظ تِمن لُکن پٮ۪ٹھ یِمن أسۍ دعوت دِمو کہِ تُہۍ کٔرِو سا اصلاح یِمن چیٖزن منٛز اسلیے یِم اتھ سۭتۍ جُڑے اسہِ افراد حظ تِمو کوٚر شروٗعات پننٮ۪و گرو پٮ۪ٹھ پننٮ۪و پانو پٮ۪ٹھ تہٕ تِمو کٔرۍ پنٕنۍ نکاح پننِس گرس منٛز یِم تِمن نکاح سپٕدۍ تِم گٔے انتہٲیی سادگی سانتھ حظ ییٚمہِ ساتہٕ سُہ نموٗنہٕ برونٛٹھ کُن آو بیٚیہِ وٕچھ پتہٕ لُکو کہِ یِمن چھُ مقصد چھُ یِمن اصلاحی معاشرہ اتھ منٛز نہ چھُ کانٛہہ کمرشل پٔرپز نہ چھُ بیٚیہِ کانٛہہ اتھ منٛز مقصد تہٕ اسلیے چھِ یِم سونُے خٲر یژھان یِم چھِ معاشرُکُے فٲیدٕ تہٕ نفع یژھان یِم چھِ یژھان اسہِ یِم بور یِتھ پٲٹھۍ وۄنۍ محترم ڈاکٹر صٲب فرمو یِم اسہِ بور پانے لٔدمٕتٮ۪ن چھِ ہاو باوٕکٮ۪ن فضوٗل خرچی ہٕنٛدۍ اِسرافٕکۍ یِم چھِ یژھان تِم اَسہِ والٕنۍ یِم چھِ یژھان اَسہِ لوٚت کَرٕنۍ
यह परेशानी दूर करने तम आए जोक दर जोक तो अल्हम्दुलिल्लाह जुड़े और जुड़ान और कारवान ब्रोह कुन पकान तो इंशाल्लाह यह कारवान गि ब्रोह कुन पकुन सोन दुआ तह डॉक्टर एहसानुल हक साहब तुह पृसा बह वन यम जन वनकस दोस्त यह प्रोग्राम रेडियो सेटन पे बोजान तुहज क्या मैसेज तुंद क्या पैगाम तिहंद खतर मेन मैसेज आवाम की खतर यह कि तम तन अडाप्ट यह पैटर्न उस जन हम सफर तिमन ब्रोह कन थवान क्या अत मज अत सादगी मज पज पे अल्लाह ताला रजी तो टोट नबी सल्लल्लाहु अलैहि वसल्लम रजी और यु जन फजूल खर्च तथ मज शैतान रजी तो वनकस अगर बह पहलू तह निम कि रिश्वत कम खतर इंसान कर हासिल तमिस कंस कूर पत दपान कूर नख वाल वो मे अमे पोस सोम्रावन ये सात तमिस कूर सादगी सान नख वस रिश्वत जरूरत कहें जन बोड़ वबा सैनिस माशरस मज बनोमुत इसलिए तमाम बुराई हूँ जड़ मे बासान वनकस सोन यह निकाह सपदान बड़ इसराफ सान इसलिए अगर पन निकाह साद बनाओ पूरे माशरस पज साथ दिन तिमन पज सादगी सान निकाह कर जरूरी हम सफर थ्रू कर ये सात तिम पानी थ्रू कर रिश्तस मज कर कुन जाए कर मगर तिम कर निकाह सादगी सान सुन्नत मुताबिक ताकि माशरस मज अम कि वजह बुराई पैद सपदम तिम गसन दूर। तो मोहतरमा फातिमा जी तुहद क्या पैगाम बाकी दोस्तन बाकी लूकन सादगी सान निकाहस मज खैर अत मन पुरसकून जिंदगी या दुनिया मज तो आखरतस मज मोहतरमा फातिमा जी सठा सठा शुक्रिया तो डॉक्टर एहसानुल हक साहब तुहद सठा सठा शुक्रिया तो अनु तशरीफ सैनिस यथ प्रोग्रामस मज तो करो कत बात तो फैज अहमद ज़रूर साहब जन चेयरमैन बानी हमसफर मैरिज काउंसलिंग सेल हिंद युंद करो शुक्रिया इंशाल्लाह फैज साहब इस प्रोग्रामस मज करो तो बे मुलाकात वनकस प्रोग्राम वक्त अंद वातुन दोस्तन हमें इजाजत अस्सलाम वालेकुम। वालेकुम सलाम।